یہِ بدمعاش گژھِ نہٕ زِندٕ روزُن کینٛہہ، یہِ بدمعاش گژھِ نہٕ زِندٕ روزُن کینٛہہ۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ دوستو، تۄہہِ آسیو پتہ، کینٛہہ دۄہ برونٛٹھ آیہِ قتل اکھ کرنہٕ پامپور علاقن دوستو۔ ییٚتہِ زن کہِ واریاہ پتہٕ آیہِ ویٖڈیو برونٛٹھ کُن، یتھ منٛز وۄنۍ سٲری دعویٰ ٲسۍ کران، یہِ ہسا کوٚر فلٲنۍ قتل، یہِ ہسا کوٚر فلٲنۍ قتل۔ مگر دوستو، فاینل گٔیے پتہٕ راتھ صُبحٲے یہِ کلیئر کہِ یہِ ہسا کوٚر قتل تٔمۍ سٕنٛدِ درُے، یعنی کہِ تٔمۍ سُنٛد ناو چھُ یِوان الطاف گنایی یِوان دوستو۔ ییٚلہِ تٔمۍ سُنٛد درُے قتل کوٚر، تَمہِ پتہٕ تٔمۍ سٕنٛز کورِ ہُنٛد انٹرویو تہِ اوس دوستو برونٛٹھ کُن آمُت، تٔمۍ سٕنٛدِ مہرنہِ یُس قتل ٲس کٔرمٕژ، تٔمۍ سٕنٛز کورِ کیٛاہ ووٚن پتہٕ دوستو۔ آز دوستو بیٛاکھ ویٖڈیو کلپ، یَتھ منٛز تٔمۍ سٕنٛدِ مہرنہِ ہٕنٛز بیٚنہِ چھِ وَنان، تَتھ ویٖڈیو کلپ منٛز دوستو، تُہۍ وٕچھِو مُکمل تہِ ویٖڈیو کلپ، تَتہِ تہِ گوٚو سُہ ویٖڈیو کلپ پلے، تۄہہِ تَرِ ویٖڈیو کلپ منٛز سورُے کینٛہہ سَمجھ دوستو۔ آز کیٛاہ چھُ آمُت پیش دوستو، تٔمۍ سُنٛد انجام، تٔمۍ سُنٛد فٲصلہٕ کیٛاہ کوٚر دوستو، چلو تَتہِ گوٚو سُہ ویٖڈیو کلپ پلے، تَمہِ پَتہٕ کَرو مُجہِ منٛز کَتھ دوستو۔ ویٖڈیو کلپ پلے کَرنہٕ برونٛٹھ چھُ اکھ لۄکُٹ رِکویسٹ کران، تۄہہِ چھُو ویٖڈیو چھُ کنٹِنیو بیٚیہِ فُل، تۄہہِ چھُ گژھان سبسکرایب مٔشتٕے، اس لیے دباو سبسکرایب بٹن وۄنۍ تہِ، بیٚیہِ دٔبِو بیل آیکن دوستو۔ چلو تَتہِ کَرو ویٖڈیو کلپ پلے، اَمہِ پَتہٕ کَرو مُجہِ منٛز کَتھ أسۍ۔ یہِ بدمعاش گژھِ نہٕ زِندٕ روزُن کینٛہہ، سُہ بدمعاش گژھِ نہٕ زِندٕ روزُن کینٛہہ۔ تُہۍ دِیِو سا سرعام أمِس پھٲسۍ، گھنٹہ گرس پٮ۪ٹھ دِیِو سا پھٲسۍ، بس۔ باے دُبار گژھِ نہٕ یُتھ واقعہ کینٛہہ، یُس بیٚنہِ گژھِ نہٕ گژھٕنۍ بیٚیہِ کٲنٛسہِ کینٛہہ۔ یہِ گوٚو میانہِ بیٚنہِ سۭتۍ، بیٚیہِ گژھِ نہٕ گژھُن آیت کٲنٛسہِ بیٚنہِ سۭتۍ۔ بہٕ چھسو تۄہہِ گُلۍ زٕ گٔنٛڈِتھ وَنان، یہِ گوٚو میانہِ بیٚنہِ سۭتۍ۔ بس، یہِ گژھِ نہٕ بیٚیہِ کورِ سۭتۍ گژھُن کینٛہہ۔ تیٚلہِ یی نہٕ کورٮ۪ن کرنہٕ کینٛہہ، تیٚلہِ یی نہٕ بیٚکِس بیٚنہِ کرنہٕ کینٛہہ، تیٚلہِ یی نہٕ بیٚکِس کورِ کرنہٕ کینٛہہ۔ اس لیے چھَس بہٕ وَنان، اپیل کران گورمنٹس، SSP صٲبس، DC صٲبس، تحصیلدار صٲبس اپیل کران، اس کو پھانسی دو، بس اس کو پھانسی دو۔ الطاف گنایی کو، الطاف گنایی کو، الطاف گنایی کو۔ قاتل کو، قاتل کو۔ أمِس چھِ پھٲسۍ دِنۍ۔ یِم مےٚ حالات وٕچھ کورِ، تٔمِس وٕچھ مےٚ حالات خراب، تٔمِس گژھِ پھٲسۍ یِنۍ دِنہٕ۔ اَدٕ ہٮ۪کَن بہٕ ییٚمِس مُظفر احمدٕنۍ کوٗر رٔٹِتھ، یۄسہٕ تٔمۍ یتیٖم تہٕ صغیٖر کٔر پنٛنیو اَتھو۔ سۄے کوٗر، آے میٛانہِ روزا۔ الطافن مٲرٕم روزٕ، الطافن مٲرٕم روزٕ، الطافن مٲرٕم روزٕ، الطافن ژاوٕنۍ آے۔ یِتھ کٔنۍ دوستو، تۄہہِ چھُ ویٖڈیو کلپ فُل، تۄہہِ چھُ سورُے کینٛہہ سمجھ دوستو اَتھ ویٖڈیو کلپ منٛز۔ چلو پَنُن پان رَزو کَمنٹس منٛز ضروٗر، کمنٹ منٛز ضروٗر دوستو، أمِس کیٛاہ گژھِ یُن انجام دوستو۔ چلو دِیِو بیٚکِس ویٖڈیوَس منٛز اِجازت۔ اگر بیٚیہِ تہِ کانٛہہ اَپڈیٹ دوستو، سُہ کَرٕ ییٚتہِ چَنل اَپلوڈ، تِژھ کَتھ تھٲیِو چَنل سبسکرایب کٔرِتھ۔ بیٚیہِ دِیِو مےٚ اِجازت۔ اللہ حافظ۔